السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانہِ طرفہٕ تمام دُنیہکٮ۪ن مومنیٖنن، تمام دُنیہکٮ۪ن مُسلمانن 3 شعبان، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ولادتُک مبارک۔ آز چھُ 3 شعبان، آز چھُ یتھ دُنیاہس منٛز امام حسین علیہ الصلوۃ والسلام آمُت۔ آز چھُ اللہ تعالیٰ ہن رسول خدا صلی اللہ علیہ وآلہ وسلمس اکھ خوٗبصوٗرت نواسہٕ عطا کوٚرمُت۔ آز چھُ اللہ تعالیٰ ہن رسول خدا صلی اللہ علیہ وآلہ وسلمس جنتہٕ کٮ۪ن جوانن ہُنٛد سردار عطا کوٚرمُت۔ تو ییٚلہِ آز امام حسین علیہ الصلوۃ والسلام یتھ دُنیاہس منٛز آو، رسول خدا صلی اللہ علیہ وآلہ وسلمن تُل امام حسین پننہِ کھۄنہِ منٛز تہٕ پنٕنۍ زبانہِ مبارک ترٛووُن امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ٲسس منٛز۔ تو تمہِ پتہٕ واریاہس ٹایمس امام حسین علیہ الصلوۃ والسلام رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز زبانہِ مبارک پننِس ٲسس منٛز ژٕہان۔ تو تمہِ پتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، "حسین منی و انا من الحسین"، حسین چھِ میانہِ سۭتۍ تہٕ بہٕ چھُس حسین علیہ الصلوۃ والسلام سٕنٛدِ سۭتۍ۔ امام حسین علیہ الصلوۃ والسلام سُنٛد گوشت تہِ چھُ میون گوشت، امام حسین علیہ الصلوۃ والسلام سُنٛد خوٗن چھُ میون خوٗن۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، امام حسین علیہ الصلوۃ والسلام یۄس أنٛدروٗنی خوٗبصوٗرتی تہٕ نیٚبرِم خوٗبصوٗرتی چھےٚ، پوٗرٕ کایناتٕچ، پوٗرٕ دُنیہٕچ یۄس خوٗبصوٗرتی چھےٚ، سۄ چھَنہٕ اَتھ خوٗبصوٗرتی برابر تہِ کِہیٖنۍ تہِ۔ تو امام حسین علیہ الصلوۃ والسلام یَتھ رٮ۪تَس منٛز دُنیاہَس آمُت چھُ، دُنیاہَس منٛز آمُت چھُ 3 شعبان۔ شعبان چھُ سُہ اَکھ رٮ۪تھ یَتھ منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛز ولادت چھےٚ۔ تو یَتھ رٮ۪تَس منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛز ولادت چھےٚ، تَتھ رٮ۪تَس منٛز چھُنہٕ کٕہٕنۍ شہادتُک دۄہ۔ تو یَتھ رٮ۪تَس منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادت چھےٚ، تَتھ رٮ۪تَس منٛز چھُنہٕ کٕہٕنۍ تہِ ولادتُک دۄہ۔ تو آز چھِ یَتھ دُنیاہَس منٛز امام حسین علیہ الصلوۃ والسلام آمُت، تمام دُنیہٕکۍ جانور، تمام دُنیہٕکۍ اِنسان، فرشتہٕ، ملٲیِک، تمام چھِ خۄش، آز چھُ دُنیاہَس آمُت امام حسین علیہ الصلوۃ والسلام۔ یہِ چھُ سُے امام حسین علیہ الصلوۃ والسلام، ییٚمۍ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن زِندٕ تھوٚو، ییٚمۍ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد اسلام زِندٕ تھوٚو، ییٚمۍ اسلامس پٮ۪ٹھ پنُن خاندان شہیٖد کوٚر۔ امام حسین علیہ الصلوۃ والسلام چھِ ہاشمی خاندان سۭتۍ تعلق تھاوان۔ امام حسین علیہ الصلوۃ والسلام چھِ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد سُہ نواسہٕ۔ ییٚلہِ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم نمازِ منٛز اوس، سجدس منٛز اوس، تَمہِ پتہٕ حضرت امام حسین علیہ الصلوۃ والسلام أمۍ سٕنٛدِس پُشتے پہلوس پٮ۪ٹھ کھسان۔ تَمہِ پتہٕ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم تیُتھ کال نہٕ سجدٕ منٛز تھوٚد وۄتھان کِہیٖنۍ نہٕ، یوٗت کال نہٕ امام حسین علیہ الصلوۃ والسلام أمۍ سٕنٛدِ پُشتہٕ پہلو پٮ۪ٹھ بۄن وسان چھِنہٕ کِہیٖنۍ تہِ۔ تہٕ تَمہِ پتہٕ امام حسین علیہ الصلوۃ والسلام دٔہمہِ عاشورہ شہیٖد گژھان۔ تَمہِ پتہٕ یِمے مُسلمان، یِمے مُسلمان، یِمن نِش حضرت محمد صلی اللہ علیہ وآلہ وسلمن اوس ووٚنمُت، "حسین منی و انا من الحسین"۔ تَمہِ پتہٕ یِمے اِنسان یِوان امام حسین علیہ الصلوۃ والسلامس کربلاہس منٛز شہیٖد کران۔ تو ہر کٲنٛسہِ میانہِ طرفہٕ ییٚمہِ بڑِ دۄہُک مُبارک۔ تو خوشی منٲیِو، آز چھِ امام حسین علیہ الصلوۃ والسلام بدُنیا آمُت، آز چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم خۄش گوٚمُت۔